یہِ دیوار حض چھُ 400 ؤری پرٛانہِ اَکہِ مسجد شریٖف ہُنٛد، یَتھ اندر شےٚ لۄکٕٹۍ لۄکٕٹۍ کمرٕ تہٕ بیٚیہِ اکھ دُپُہُر حمام چھُ۔ مگر یَتھ منٛز نہٕ أزکِس وقتس منٛز نہ اذان چھِ سپدان تہٕ نہ نٮ۪مازٕے ادا چھِ گژھان۔ السلام علیکم، وۄمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ ناظریٖن محترم، آز ہاوو تۄہہِ أسۍ آثارِ قدیٖمُک تیُتھ اکھ نموٗنہٕ یُس زن 360 ؤری پرٛون چھُ۔ یہِ چھِ اکھ مسجد شریٖف یۄس زن مۄغلن ہٕنٛدِس دورس منٛز تعمیٖر چھِ آمٕژ کرنہٕ، یۄس زن ضلعہٕ گاندربل کِس ملشاہی باغ علاقس منٛز موجود چھےٚ۔ اما پوٚز، اتھ مسجد شریٖفس منٛز چھُنہٕ أزکِس وقتس منٛز نہ اذان سپدان تہٕ نہ نٮ۪مازٕے۔ تمیُک وجہ کیٛاہ چھُ، تہِ تہِ لگہِ تۄہہِ پَے یتھ ویڈیوس منٛز ہنا برٛونٛہہ کُن پٔکِتھ۔ تۄہہِ آسہِ یہِ پَے زِ صوٗفیزمس منٛز چھُ قٲدری اکھ سلسلہٕ، تہٕ شاہ جہانُن ٹوٹھ نیٚچوٗ دارا شکوہ چھُ اوسمُت أتھۍ سلسلس منٛز دٲخل یژھان گژھُن، تہٕ ییٚمہِ باپتھ سُہ کٔشیٖرِ یِتھ صوٗفی بُزرگ میاں میٖر صٲبس سمکھُن چھُ اوسمُت یژھان۔ میاں میٖر چھِ تِم صوٗفی بُزرگ گُزریمٕتۍ یِمو زن امرتسرس منٛز گولڈن ٹیمپلٕچ کٕنہِ کٔنۍ ترٛٲومٕژ چھےٚ، تہٕ وٕنکٮ۪س چھُ میاں میٖر صٲبُن مزار لاہور، پاکستانس منٛز موجود۔ ییٚمہِ ساتن دارا شکوہ کٔشیٖرِ چھُ تران یِمنٕے میاں میٖر صٲبس سمکھنہِ، تِکیازِ یِہنٛزِ شخصیت اوس دارا شکوہ واریاہ زیادٕ مُتٲثر کوٚرمُت، مگر دارا شکوہس لٔج ہنا دیری، تِکیازِ ییٚمہِ ساتن دارا شکوہ کٔشیٖرِ چھُ واتان، میاں میٖر صٲب چھِ ٲسمٕتۍ ییٚمہِ عالمہٕ رۄخصت سپدٕمٕتۍ، ییٚمہِ کِنۍ زن دارا شکوہس پیوٚو سمکھُن میاں میٖر صٲبنِس طالبہِ علمس، یِمن ناو اوس مُلا اخوند شاہ۔ تہٕ ییٚمہِ پتہٕ یہِ دارا شکوہ مُلا اخوند شاہُن چیلہٕ چھُ بنان تہٕ أمۍ سٕنٛزِ شخصیت سۭتۍ یوٗتاہ مُتٲثر چھُ گژھان زِ دارا شکوہ چھُ کٔشیٖرِ اندر ترٛےٚ مسجد شریٖف تعمیٖر کران، یِمن سُہ ناو تھاوان چھُ مُلشاہ مسجد۔ اکھ مسجد چھِ یِمو منٛز پری محلس منٛز، دوٚیِم مسجد چھےٚ کوہی ماراہنس پٮ۪ٹھ تہٕ ترٛیٚیِم مسجد چھےٚ ملشاہی باغ گاندربلس منٛز، یتھ منٛز أسۍ وٕنکٮ۪س موجود چھِ۔ یہِ مسجد چھےٚ خاص مۄغل طرزِ تعمیٖرٕچ مسجد، ییٚمیُک آرکیٹیکچر 360 ؤری پرٛون چھُ، مگر یوٗتاہ پرٛون آسنہٕ باوجوٗد تہِ چھِ اَمیُک ڈھانچہٕ کھڑا، یہِ ہاوان زِ میون پوٚت کال کیُتھ چھُ اوسمُت۔ أزکِس وقتس منٛز تہِ سانٮ۪ن رنٛگہٕ مندورٮ۪ن لرِ لوٚر چھےٚ یہِ مسجد شریٖف یہِ ہاوان زِ اَمِکۍ بناون وٲلۍ کۭتیاہ مٲہِر تہٕ کٲسِب چھِ ٲسمٕتۍ۔ اکھ نظر اتھ مۄغل طرزِ تعمیٖرس پٮ۪ٹھ۔ یہِ چھُ اوسمُت اَمیُک مین اینٹری پوینٹ، دٲخلہٕ۔ یپٲری چھِ ٲسمٕتۍ اَتھ مسجد شریٖفس منٛز اژان، حالانکہ وٕنکہِ وقتس منٛز چھُ یہِ مین دروازٕ، یہِ چھُ بنٛد آمُت تھاونہٕ، مگر یُس زن زوٗنہِ ہٕنٛدِس طرزس پٮ۪ٹھ یہِ اینٹری چھےٚ، سُہ چھُ بیشتر مۄغل آرکیٹیکچرن ہٕنٛز خاص نِشٲنی۔ کنہِ کٲم، کنہِ منٛز سُرخ رلٲوِتھ، تتھ منٛز پتہٕ ٹھوٗل ترٲوِتھ، تہِ آسہِ تۄہہِ سمجھ آمتُے اگر تُہۍ سٲنۍ ویڈیو ٲسِو وٕچھان۔ امِچ ہیٚرِم کٲم وٕچھِو تُہۍ، یۄس زن سیرٮ۪ن ہٕنٛز چھےٚ کرنہٕ آمٕژ تہٕ تمہِ پتہٕ چھےٚ اتھ آمژٕ پوترِ لاگنہٕ۔ یِم پوترِ چھےٚ مےٚ باسان أزکِس وقتس منٛز تہِ اسہِ موجود، یتھ دِوٕرۍ کٔنۍ چھِ ونان۔ یہِ دِوٕرۍ کٔنۍ چھِ لگان أزکِس وقتس منٛز حمامس لاگنہٕ یِنہٕ واجنٮ۪ن کنٮ۪ن تلہٕ کنٮ۪تھ، تاکہِ سپورٹ روزِ تِمن کنٮ۪ن۔ یہِ چھُ ہٮ۪کان بجن پوترن ہُنٛد بار ژٲلِتھ۔ تہٕ حمامس متعلق تہِ چھِ اسہِ کتھ کٔرمٕژ، سُہ ہیٚکِو تُہۍ سُہ ویڈیو سون مسٹر کٲشُر یوٗٹیوٗب چینلہِ پٮ۪ٹھ آرام سۭتۍ لٔبِتھ۔ تہٕ ؤلِو فی الحال اژو أسۍ اندر تہٕ أسۍ وٕچھو یُس زن امِچ مین اینٹری چھےٚ، چاہے أسۍ پانس کھوورِ طرفہٕ نظر تراووا، اپٲرۍ تہِ چھُ دٔریٖچہِ اکھ، چاہے أسۍ پانس دٔچھنہِ سایڈٕ نظر تراووا، اپٲرۍ چھُ اکھ دٔریٖچہِ۔ مگر ییٚمہِ ساتہٕ أسۍ دٔچھنہِ سایڈٕ نیرو، پتہٕ چھُ اسہِ بیٛاکھ اکھ اینٹری پوینٹ، سُہ چھُ تیوٗتاہ بہتریٖن زِ کتھٕے چھنہٕ۔ اتھ تہِ چھےٚ دِوٕرۍ کٔنۍ پٮ۪ٹھٕ لٲگِتھ، یُس زن مےٚ عرض کوٚر، تہٕ یہِ چھُ وۄنۍ تھوڑا خرٲبی کُن تہِ لمان۔ تہٕ ییٚمہِ ساتہٕ وۄنۍ أسۍ اندر ژاے، وٕچھ سو تُہۍ، ماشاء اللہ، ییٚمیُک آرکیٹیکچر زبردست۔ سِمِٹری وٕچھِو تمام کوٗنن ہٕنٛز، زِ یِمن منٛز تہِ چھِ ژور گاش تاکھ، ییٚمہِ سایڈٕ تہِ چھِ ژور گاش تاکھ، ہُپٲرۍ تہِ تہٕ ہُمہِ سایڈٕ تہِ۔ تہٕ اندر اژو أسۍ، اندر أژتھٕے چھُ اسہِ پٮ۪وان نظر یتھ کۄلہِ کُن، یۄس ییٚمہِ مٔنٛزۍ چھکھ ترٛاونہٕ آمٕژ۔ کُنہِ تہِ آثارِ قدیٖمس مُتعلق چھِ زانان زیادٕ تِم لُکھ یِم تتہِ آس پاس تتھ آثارِ قدیٖمس بسان چھِ آسان۔ اسہِ سۭتۍ چھُ وٕنکیٚس عبدالرشید وانی صٲب، تۄہہِ یہِ بوٗزمُت چھُو پننٮ۪ن نِش یتھ مسجد شریٖف مُتعلق۔ تِکیازِ وٕنکیٚس چھُ باسان یہِ کھنڈرات، اتھ چھُنہٕ دروازٕ کُنہِ، اتھ چھنہٕ دارِ کُنہِ۔ یہِ کِژھ چھِ ٲسمٕژ؟ یہِ چھِ ٲسمٕژ بڑٕ عالی شان تہٕ یہِ رَم چھُ وٕچھان، یہِ بَنہِ نہٕ کُنہِ۔ یُس زَن یہِ آرکِٹیکٹ چھُ وٕچھان چھُ، یہِ تہِ بَنہِ نہٕ کُنہِ۔ تہٕ یُس اَتھ یَپٲرۍ اَسہِ نٲلۍ مٲنٛز چھےٚ، اچھا۔ اَتھ مُتعلِق ؤنۍتو اَسہِ، یہِ چھا ییٚلہِ اوس یورٕ آب یِوان، تَمہِ وقتہٕ چھُ نَلہٕ چھُنہٕ قریٖباً اوسمُت کینٛہہ۔ تَمہِ وقتہٕ اوس تَمہِ وقتہٕ تھوڑا آب یَپٲرۍ پٮ۪وان، اَہَن حظ۔ سُہ اوس یِمہٕ ڈرٛینہِ تٔلۍ تہِ پَکان، یَتھ اَتھ پٮ۪ٹھ کوترِ۔ اَہَن حظ۔ یُس یہِ سایڈ چھُ وٕچھان تُہۍ۔ اَہَن حظ۔ یَتھ منٛز اوسمُت تَلاب۔ سُے آب چھُ پَتہٕ اوسمُت وَسان شہرِ سرینگر، یہِ وَنٛدَس چھُنہٕ تَمہِ وِزِ اوسمُت کینٛہہ، ییٚلہِ تُہۍ یہِ ڈارک وٕچھان چھِو۔ اَہَن حظ۔ تَمہِ آبہٕ سۭتۍ ٲسۍ سرینگرٕچہِ بجامع مسجد ہِنٛدۍ لُکھ بُتھ چھَلان۔ اَہَن حظ۔ یُس زَن وۄنۍ اَہَن حظ، یہِ چھُ وۄمبر شریٖف، ییٚتٮ۪تھ چھُ اَسہِ مےٚ چھُ یی ہیوٗ۔ بِلکُل۔ یُس زَن ییٚتہِ یہِ کَمرٕ چھُ۔ اَہَن حظ۔ یَتھ منٛز اوس سُہ فیض حکوٗم مُلا محمد شاہ اعتکاف کران۔ بروقت، بیٚیہِ اوس ہمیشہِ روزدار روزان۔ اور اَمہِ پَتہٕ اوس، چھُ وٕچھان تُہۍ ییٚتہِ یہِ رِسٲرٕچ یہِ کَمرٕ۔ ییٚتٮ۪تھ ٲسۍ سُہ پیٖر مُرشِد لوٗکَن ہٕنٛدۍ سَمکھان خٲطرٕ، اگر کُنہِ نِش کانٛہہ یی ہے، تبرُک حٲصِل کرنہِ یا کَتھ وَننہِ۔ سُہ اوس ییٚتہِ حظ بیٚہان، أمِس سَمکھان أتھی۔ اَتھ چھُ اوسمُت اَپٲری اَژنُک نیرنُک۔ آ، تٔمِس سٕنٛدِ خٲطرٕ اَپٲری یِنُک گژھُن دروازٕ۔ اچھا، عبدالرشیٖد صٲب، ییٚمہِ ساتہٕ وٕنکیٚس تہِ أسۍ وٕچھان چھِ، أسۍ چھِ وٕچھان یَتھ آرکِٹیکچرَس یہِ کَنیوٗ چوکاٹھ لٲگِتھ تہٕ باضٲبطہٕ پٲٹھۍ چھِ اَتھ ہانٛکلہِ ہٕنٛز کوٗنٛز تہِ ٲسمٕژ کوٗنٛڈِ لٲگِتھ پٮ۪ٹھٕ۔ بِلکُل۔ اَسہِ ؤنۍتو اَتھ مُتعلِق، اَتھ کیٛاہ اوس دروازٕ کَنہِ؟ اَہَن۔ یہِ گاندربل مِڈل سکوٗل۔ اَہَن حظ۔ تور تَتہِ پٮ۪ٹھ ٲسۍ أسۍ یور یِوان ایٚکسکرشن۔ اَہَن۔ تَمہِ وِزِ ٲس یِوان شان شوکت۔ اَہَن حظ۔ یِم دروازٕ ٲسۍ یِتھی۔ دروازٕ کیُتھ؟ دروازٕ چھُ کَنہِ، یہِ چوکاٹھ اوس کَنہِ بَنٲوِتھ۔ اَہَن حظ۔ یُس زَن تُہۍ پٔٹۍ دروازٕ چھِو، جورِ دروازٕ وٕچھان، سُہ تہِ اوس اَمی آیہِ۔ سُہ اوس کَنٮ۪ن ہُنٛد؟ بِلکُل کَنٮ۪ن ہُنٛد۔ مطلب دروازٕ تہِ اوس اَتھ کَنٮ۪ن ہُنٛد۔ دروازٕ تہِ اوس کَنٮ۪ن ہُنٛد۔ یَتھ منٛز اوس ییٚتہِ کِلۍ ٹھٲکِتھ، تِم چھِ وٕنکیٚس تہِ موٗجوٗد۔ اَہَن حظ۔ کِلٮ۪و سۭتۍ اوس سُہ بنٛد روزان۔ دوٚیِم چھُ اَمیُک سیٹ بیٛاکھ دِتھ۔ اَہَن حظ۔ آ، پٔکِو۔ یہِ حظ چھُ اوسمُت جناب حمام۔ اَہَن حظ۔ ییٚتٮ۪تھ تِم تَمہِ وقتہٕ آب ٲسۍ گرماوان تہٕ بُتھ ٲسۍ چھَلان۔ اَتھ چھُ اوسمُت، اَتھ چھُ تٔتۍ تہِ بیٛاکھ کَمرٕ۔ یہِ چھِنہٕ ہٮ۪کان أسۍ وٕنکیٚنَس ؤنِتھ کہِ اِنجیٖنٔرِنٛگ مُطابِق، تُہُنٛد آرکِٹیکچر، یہِ ہیٚکہِ نہٕ وٕنکیٚس اِنجیٖنَر تصوُرسٕے منٛز أنِتھ۔ آب کَپٲرۍ ٲسۍ گرماوان، یہِ سُہ تَمیُک آوُٹ لیٹ کَپٲرۍ اوس، بُتھ کَپٲرۍ ٲسۍ چھَلان، یہِ چھُ وٕنکیٚنَس خستہٕ حالتَس منٛز۔ یہِ چھُ أتھۍ اَمہِ مصالہٕ سۭتۍ بٔنِتھ۔ اَکھ چھِ میٚژ، دوٚیِم چھِ چوٗنہٕ، ترٛیٚیِم چھُ سرٛوٚکھ۔ یہِ مصالہٕ، یہِ چھُ، اگر یہِ زَن وٕچھو، 1600، 1750 رۄپیہِ، یُس مصالہٕ چھُ وٕنکیٚنَس بَنان کُنہِ، یہِ دَریل چھُ بَنان وٕنکیٚنَس کُنہِ۔ تہٕ اَمہِ پَتہٕ چھِ اَتھ ہیٚرِ کَنٮ۪تھ دِوٕرۍ پوتٕر تہِ بِلکُل، لٲگِتھ۔ بِلکُل، دِوٕرۍ پوتٕر لٲگِتھ، کَنہِ وٕچھِو، سٲری چھِ کَنہِ چھِ لٲگِتھ۔ ییٚتہِ یہِ أنٛدرِم حالات وٕچھِو تُہۍ، أنٛدرٕ چھُ ییٚتہِ ٲس حمام گٔج أنٛدرٕ کَنہِ، اَتٮ۪تھ چھُ اوسمُت آب وٕشناوان۔ سُے چھُ اوسمُت بۄن کُن نیران، بۄن کِنۍ چھُ یَتھ بیٛاکھ کَمرٕ، شاید ٲسۍ نہٕ تَتھ منٛز زیُن زالان تہٕ آب چھُ اوسمُت پٮ۪ٹھ کَنۍ وٕشنان۔ یَتھ منٛز ٲسمٕتۍ چھِ، ییٚتٮ۪تھ چھِ ٲسمٕتۍ تِم تَمہِ وِزِ بُتھ چھَلان تہٕ نٮ۪ماز پَران۔ پایپہٕ چھِ آسمٕژ ییٚتہِ یَپٲرۍ ٲسمٕژ، یَپٲرۍ چھُ ٲسمٕتۍ، یہِ چھُ وقتہٕ وقتہٕ گوٚمُت مُلٲزِم۔ اَہَن حظ۔ یَپٲری چھُ اوسمُت سُہ آب یِوان۔ یِم وٕچھَن وٲلۍ تہِ آسَن أتھۍ سوالَس پرٛاران، اچھا، اچھا۔ زِ اگر یہِ مسجد شریٖف ییٖژاہ پرٛٲنۍ چھےٚ، بِلکُل۔ تہٕ اَتھ منٛز کیٛازِ چھَنہٕ اذان سپدان یا نٮ۪ماز گژھان؟ اَمیُک کانٛہہ اندازٕ، وجہ کیٛاہ ہیٚکہِ اَتھ ٲسِتھ؟ اللہ تعالیٰ چھُ زانان اَتھ مُتعلِق، اَتھ کیٛاہ وجہ چھُ اوسمُت، کَمہِ وِزِ چھُ یہِ تَتہِ، چوٗنٛکہِ ؤری 100، 150 ؤری آسہِ اَتھ گوٚمُت بیکار۔ اَہَن حظ۔ تَتہِ پٮ۪ٹھ گٔے یہِ زیادَے پَہَن خستہٕ، ییٚلہِ نہٕ اَتھ کانٛہہ غورو فِکر سَپدیو۔ چوٗنٛکہِ یہِ سون اثاثہٕ، اَہَن حظ۔ یہِ بَنہِ نہٕ کُنہِ۔ اَتھ پَزِ وٕنکیٚنَس سٮ۪ٹھاہ شیرٕ پٲر کَرٕنۍ، صحیح۔ یہِ نَیہِ سَرٕ پرٛزٲرٕو کَرُن۔ اَہَن حظ۔ تہٕ کُنہِ تہِ اثاثَس مُتعلِق چھِ اَسہِ زیادٕ بہتر زان ہٮ۪کان تَتِچ سۄ پُہہِ دِتھ، یَتھ پُہہِ پنٛنیو بُزرگو اِنفارمیشن چھِ آسان مُنتقل کٔرمٕژ۔ تہٕ یَتھ گامَس چھُ ناوٕے پیوٚمُت یَتھ مسجد شریٖفَس پٮ۪ٹھ۔ اچھا۔ تہٕ اَمہِ کِنۍ چھِ ییٚتہِ گامہٕ وٲلۍ اَتھ مسجدِ واریاہ زیادٕ مُقدس مانان۔ تہٕ یِم چھِ یَژھان یہِ زِ یہِ چھُ اَکھ اثاثہٕ، اَتھ گژھِ ہے شیہرٕ پٲر یِنۍ کرنہٕ۔ تہٕ ییٚمہِ کِنۍ زَن یِنہٕ واجنہِ پُہہِ تانٮ۪تھ یَتھ مسجد شریٖف ہُنٛد سُہ آکار روزِ برقرار، یُس زَن یَتھ اصلی آکار اوسمُت چھُ۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ باقین ویٖڈیوَن ہٕنٛدۍ پٲٹھۍ سون یہِ ویٖڈیو تہِ پسنٛد آمُت۔ اگر تُہۍ سٲنۍ باقٕے ویٖڈیو یَژھان ٲسِو وٕچھُن، تُہۍ گٔژھِو یوٗٹیوٗب چینل مِسٹر کٲشرِس پٮ۪ٹھ، تَتہِ میلن تۄہہِ سٲری ویٖڈیو أکسٕے جایہِ۔ تہٕ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونہٕ موٗجوٗب کٔرِو اَتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر۔ أزکِس ویٖڈیوَس منٛز گوٚو بس یُتُے۔ بیٚہمو تیٚلہِ خۄدایَس حوالہٕ۔